بسم اللہ الرحمن الرحیم۔ چونکہ اَسہِ کَرے صرفٕچ کَتھ کہِ صرفٕکۍ روٗل ہسا وَنو أسۍ، کِتھ پٲٹھۍ چھُ اکھ لفظ بدلاوُن بیٚیِس لفظس منٛز۔ تہٕ شروٗعات کَرے اَسہِ مہموٗز پٮ۪ٹھ۔ چونکہ اگر أکِس کلمس منٛز زٕ ہمزہ آسن، شاباش، کٔژ ہمزہ آسن؟ زٕ ہمزہ۔ زٕ ہمزہ آسن۔ ہمزہ چھِ وَنان تَتھ یَتھ پٮ۪ٹھ حرکت آسہِ۔ آسہِ۔ چاہے سۄ جزمہٕ کِس صوٗرتس منٛز ٲسۍتن یا زبر زیر پیش کِس صوٗرتس منٛز ٲسۍتن۔ اکھ ہمزہ آسہِ متحرک، متحرک گوٚو زبر زیر یا پیش۔ ہاں۔ دوٚیِم ہمزہ آسہِ ساکن۔ جزم وول۔ جزمہِ وول، ہاں۔ یعنی اکھ ہمزہ آسہِ، سُہ آسہِ متحرک، تتھ آسہِ زبر زیر پیش۔ دوٚیِم ہمزہ یُس آسہِ، سُہ آسہِ ساکن۔ تیٚلہِ کیٛاہ چھُ کرُن اَسہِ تتھ متعلق؟ رول نمبر فرسٹ، سُہ گوٚو، اَسہِ چھِ کرٕنۍ کٲم، اَسہِ چھِ یُس دوٚیِم حرکت وول ہمزہ، گۄڈٕنیُک حرکت وول ہمزہ آسہِ، یُس دوٚیِم ہمزہ آسہِ، یُس زن ساکن آسہِ، سُہ چھُ بدلاوُن گۄڈٕنِکِس ہمزہ کہِ حرکت کہِ حسابہٕ برابر۔ مثال، اگر أسۍ ہمزہ زبر آ، دوٚیِم ہمزہ آسہِ، اتھ آسہِ جزم، سمجھ آوا؟ یا گۄڈٕنِکِس ہمزہس آسہِ زیر، دوٚیمِس ہمزہس آسہِ جزم۔ گۄڈٕنِکِس ہمزہس آسہِ پیش، دوٚیمِس ہمزہس کیٛاہ آسہِ؟ جزم۔ یعنی اگر گۄڈٕنِکِس ہمزہس زبر آسہِ، دوٚیمِس آسہِ جزم، اَسہِ چھُ بدلاوُن تیٚلہِ یہِ دوٚیِم ہمزہ الفس منٛز۔ دوٚیِم ہمزہ چھُ بدلاوُن الفس منٛز۔ اگر دوٚیمِس ہمزہس جزم آسہِ، گۄڈٕنِکِس ہمزہس زیر آسہِ، تیٚلہِ چھُ بدلاوُن اَسہِ یہِ یاہس منٛز۔ اگر دوٚیمِس ہمزہس جزم آسہِ، گۄڈٕنِکِس ہمزہس پیش آسہِ، تیٚلہِ چھُ بدلاوُن یہِ واوس منٛز۔ مثال دِمہٕ بہٕ تۄہہِ۔ أسۍ نِمو لفظ الف، میٖم تہٕ نوٗن۔ الف، میٖم تہٕ نوٗن۔ یہِ چھُ ہمزہ آ زبر آ، دوٚیمِس ہمزہس چھُ جزم، ترٛیٚیمِس میٖم زبر، نوٗنس پٮ۪ٹھ تہِ چھِ زبر۔ آ منا، آ منا، آ منا۔ اَسہِ کیٛاہ چھُ کرُن؟ دوٚیِم ہمزہ چھُ بدلاوُن الفس منٛز۔ کیٛازِ اَمہِ گۄڈٕنِکِس ہمزہس پٮ۪ٹھ کیٛاہ چھُ؟ زبر۔ أسۍ دَپو تیٚلہِ آمنا۔ آ منا بدلاوہون آمنا۔ یعنی ہمزہ کھڑا زبر آ۔ کیٛازِ کھڑا زبر چھُ برابر الف مدس، الف مدس۔ یعنی الف برونٛٹھ آسہِ زبر۔ میٖم زبر ما، نوٗن زبر نہ۔ یِتھے پٲٹھۍ چھُ اگر أسۍ ایٖمانن، ایٖمان، یعنی گۄڈٕنِکِس ہمزہس چھِ زیر، دوٚیمِس ہمزہس چھِ جزم۔ تہٕ أسۍ کیٛاہ کرو؟ أسۍ لیکھو ایٖمانن۔ سمجھ آوا؟ یعنی رول نمبر 1 چھُ، اگر دوٚیِم ہمزہ ساکن آسہِ، یۄس گۄڈٕنِکِس ہمزہس حرکت آسہِ، دوٚیِم ہمزہ چھُ تَمی حساب بدلاوُن۔ زبر آسہِ الفس منٛز، زیر آسہِ یاہس منٛز، پیش آسہِ واوس منٛز۔ چھُ rule number first. Rule number 2، اگر زٕ ہمزہ آسن، کٔژ ہمزہ؟ زٕ ہمزہ۔ مگر یِم آسن دۄنوَے مفتوح۔ مفتوح، اہن حظ۔ یِم آسن دۄنوَے کیٛاہ؟ مفتوح۔ آ، زٕ ہمزہ آسن، مگر یِم آسن دۄنوَے مفتوح۔ أسۍ کیٛاہ کرو تیٚلہِ؟ أسۍ کرو کٲم، اگر گۄڈٕنِکِس ہمزہس پٮ۪ٹھ تہِ زبر، دوٚیمِس ہمزہس پٮ۪ٹھ تہِ زبر۔ زبر۔ مثال نِمو أسۍ آ، آ میٖرو۔ آ، آ میٖرو۔ آ، آ۔ ہمزہ زبر آ، ہمزہ الف زبر آ، میٖم زیرِ مِ، را پیش رُ۔ دوٚیِم ہمزہ کَتھ منٛز بدلاوو أسۍ؟ دوٚیِم ہمزہ بدلاوو أسۍ واوس منٛز۔ کَتھ منٛز؟ واوس منٛز۔ أسۍ پرو تیٚلہِ اَوامِرُ۔ اَوامِرُ۔ آمِرُ، أسۍ ہٮ۪کو پٔرِتھ تیٚلہِ اَوامِرُ۔ یِتھ پٲٹھۍ قرآنس منٛز چھُ لیکھِتھ، أَأَنذَرْتَهُمْ۔ أَأَنذَرْتَهُمْ۔ گوٚو، اَتہِ چھُ دوٚیِم ہمزہ، یہِ چھُ مفتوح، گۄڈٕنیُک اکھ تہِ چھُ مفتوح، تیٚلہِ کیٛاہ کرو؟ دوٚیِم ہمزہ بدلاوہون أسۍ واوس منٛز۔ أَوَنذَرْتَهُمْ تہِ ہٮ۪کو پٔرِتھ۔ یِتھے پٲٹھۍ چھُ آخِرُ، یہِ ہٮ۪کون أسۍ بنٲوِتھ اَوَاخِرُ۔ آخِرُ ہٮ۪کون أسۍ بدلٲوِتھ اَوَاخِرُ۔ گوٚو، یِم ٲسۍ روٗل زٕ۔ اگر گۄڈٕنیُک ہمزہ آسہِ، کیٛاہ، تَتھ آسہِ حرکت، دوٚیِم ہمزہ آسہِ جزمہِ وول۔ اگر گۄڈٕنِکِس ہمزہ زبر آسہِ، ہُہ چھُ بدلاوُن الفس منٛز۔ گۄڈٕنِکِس ہمزہ زیر آسہِ، ہُہ چھُ بدلاوُن یاہس منٛز۔ اگر گۄڈٕنِکِس ہمزہس پیش آسہِ، ہُہ چھُ بدلاوُن واوس منٛز۔ اگر زٕ ہمزہ مفتوح آسن، اگر زٕ ہمزہ کیٛاہ آسن؟ مفتوح، یعنی دۄنوٕنی ہمزہن پٮ۪ٹھ آسہِ زبر، تیٚلہِ چھُ اَسہِ دوٚیِم ہمزہ بدلاوُن واوس منٛز۔ جیسے آمِرُ سے اَوَامِرُ۔ یِم ٲسۍ روٗل زٕ، یِم زن اَسہِ مہموٗزٕکۍ پٔرۍ۔ انشاءاللہ باقٕے روٗل پرو برونٛٹھ کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔